Have you seen my glasses anywhere? ژےٚ ما وُچھُتھ میون عٲنکھ کُنہِ جایہِ؟ ژےٚ ما وُچھُتھ میون عٲنکھ کُنہِ جایہِ؟ She runs faster than I do. سۄ چھِ میانہِ کھۄتہٕ تیز دوران۔ سۄ چھِ میانہِ کھۄتہٕ تیز دوران۔ I'll wait for you. بہٕ پرٛارے چانہِ خٲطرٕ۔ بہٕ پرٛارے چانہِ خٲطرٕ۔ There is a fork missing. اَتہِ چھُ اکھ فورک روومُت۔ اَتہِ چھُ اکھ فورک روومُت۔ We saw clouds above the mountain. اَسہِ وُچھ پہاڑن پٮ۪ٹھٕ اوٚبُر۔ اَسہِ وُچھ پہاڑن پٮ۪ٹھٕ اوٚبُر۔ I lost my watch. مےٚ رٲو پنٕنۍ گٔر۔ مےٚ رٲو پنٕنۍ گٔر۔ This song is very popular in Japan. یہِ بٲتھ چھُ جاپانس منٛز سٮ۪ٹھاہ مشہوٗر۔ یہِ بٲتھ چھُ جاپانس منٛز سٮ۪ٹھاہ مشہوٗر۔ Is this your first trip abroad? یہِ اوس یہِ چون گۄڈٕنیُک فارنُک چکر؟ یہِ اوس یہِ چون گۄڈٕنیُک فارنُک چکر؟